پتہٕ ییٚلہِ اَسہِ تور آے پَتہٕ کوٚرُس نہٕ اَسہِ زیادٕ تہِ کینٛہہ اَسہِ دوٚپ بہٕ ترٛایہِ نہٕ وۄنۍ نال تہِ کِہیٖنۍ پَتہٕ کھٔتۍ أسۍ واپَس پَتہٕ گٔے أسۍ صُبحٕچ لَٹہِ ماجہِ ہُنٛد دۄد موج چھِ آسان پَنٕنۍ موج اگر نہٕ تٔمِس کِہیٖنۍ تہِ دۄد آسہِ سۄ چھِ آسان پَنٕنۍ ہمکاک کیٛاہ سَر ژٕ کَر کَنٹِنیوٗ بٲتَن اَکھ دِل گوٚو واریاہ زیادٕ خۄش بُزرگ ہیٚکِو تُہۍ وٕنکیٚنَس وٕچھِتھ یہِ اوس اَتٮ۪ن سۭتۍ ڈیوٗٹی وٲتِتھ صُبح آو ٲدۍ کاک بانہٕ تہِ چھِ پیٚوان تۄہہِ پانَے چھَلٕنۍ سیُن ویُن چھِ أسۍ رَنان یِہوے الہچہِ گَنڈٕ ٲس ییٚتہِ چھِ أسۍ مۄہنی یٲتۍ ییٚتہِ چھَنہٕ اَسہِ زٔنۍ مٔنۍ کٕہٕنۍ یِمَن تہِ چھُ پَنٕنۍ پٲٹھۍ اَکھ ہیڈ اَکھ آسان اگر أسۍ یِمَن ہِنٛز کَتھ کَرو یِمَن چوپان ہِنٛز کَتھ کَرو یِمَن تہِ چھِ آسان پَنٕنۍ پٲٹھۍ اَکھ ہیڈ اَکھ ہیڈ سٕنٛدِ خٲطرٕ چھِ آسان اَکھ پَلنٛگ اَکھ سُہ جگہ اَکھ یَتھ جایہِ پٮ۪ٹھ سُہ یِہُنٛد ہیڈ اَکھ بیٚیہِ تھوٚمُت خۄدایَن یہِ زٮ۪نہٕ گَڑِ لیکھنہٕ اَکھا روزان ڈیرَس پٮ۪ٹھ أمِس گٔے تیٲری کَرٕنۍ بانہٕ ژور چھَلٕنۍ ہُہ کَرٕنۍ تٔمۍ سٕنٛزٕے کایِنات تٔمی کٔرمٕتۍ یَتھ کایِناتَس منٛز پٲدٕ یِم جانوَر تہِ نظریٖن وۄنۍ اگر وٕچھو کہِ رٲژ ہٕنٛز بَجے 11:30 اَمکاک چھُ ڈیوٗٹی لٔگِتھ اَمکاکٕے ڈیوٗٹی یۄس صُبحٕچَن 8 بَجَن تانۍ چھِ راتُک چھُ وٕنکیٚنَس وقت سردی چھِ اَکہِ طرفہٕ جانوَر سُنٛد تہِ چھُ خطرٕ بٲرشہِ ہُنٛد چھُ موسم تہٕ امہِ علاوٕ تہِ چھِ واریاہ زیادٕ ییٚتہِ مُشکِلات تہٕ اَمکاک کیٛاہ سَر ژٕ کَر کَنٹِنیوٗ بٲتَن اَکھ دِل گوٚو واریاہ زیادٕ خۄش دِل گوٚو واریاہ زیادٕ خۄش آی دِگر چینٛج ماجے ییٚلہِ حوزِنایی جِگر چی تار پھلنایو دیدار حضرت آیو السلام علیکُم دوستو اکھ تازٕ تازٕ صُبح اور یہِ ہیٚکِو تُہۍ وٕنکیٚنَس وٕچھِتھ یہِ کَتٮ۪تھ اوس راتَس ڈیوٗٹی یہِ چھُ یِہُنٛد کوٹھ مگر یَتھ منٛز کوٹھَس منٛز اوس نہٕ یہِ شۄنٛگِتھ کِہیٖنۍ تِکیازِ اگر یہِ شۄنٛگہِ ہے یَتھ مالَس واتہِ ہے واریاہ زیادٕ نۄقصان تہٕ صُبحُک چھُ ٹایم بُزرگ ہیٚکِو تُہۍ وٕنکیٚنَس وٕچھِتھ یہِ اوس اَتٮ۪ن سۭتۍ ڈیوٗٹی وٲتِتھ صُبح آو تہٕ أمۍ تُلہِ بِستَر پَنُن تہٕ تَمہِ پَتہٕ اَژِ یَتھ کوٹھَس اَندَر کِنۍ ٲدۍ کاک بانہٕ تہِ چھِ پیٚوان تۄہہِ پانَے چھَلٕنۍ فِلحال اگر أسۍ کَتھ کَرو صُبحُک چھُ ٹایم کالہٕ یِم بانہٕ تھوڑا بہت یِمَن منٛز کھٮ۪ن چٮ۪ن وغیرہ یِم کھٮ۪ن وٮ۪ن چھُو تُہۍ کھٮ۪وان تہٕ کَران چاے چاے تَیار یَتھ منٛز چھِ أسۍ مانڈان یہِ اوٹ ووٹ کَران تہِ ژوٚٹ ووٹ أکِس ٹایمَس اچھا ییٚتہِ چھَنہٕ تۄہہِ زٔنۍ چھَنہٕ ییٚتہِ تۄہہِ آسان کینٛہہ تہٕ ییٚتہِ چھِ مَردٕے سٲلِم کینٛہہ کَران چاہے ژوٚٹ آسہِ کَرٕنۍ بَتہٕ آسہِ رَنُن یہِ آب آسہِ اَنُن سٲلِم کینٛہہ پانَے اچھا واریاہ اَصٕل واریاہ اَصٕل أسۍ چھِ صُبحٲے گۄڈَے چٮ۪وان چاے وۄتھان چھِ أسۍ صُبحٲے 7 بَجہِ چھِ أسۍ یِوان اورٕ چٮ۪وان چھِ أسۍ چایا وایا پَتہٕ چھِ أسۍ رَنان بَتہٕ وَتہٕ کَران چھِ أسۍ بَتُک سٹاٹ ییٚکیٛاہ تِمو مۄکلوو اَسہِ بَتہٕ وَتہٕ تہِ رٔنِتھ لاگو أسۍ ییٚکیٛاہ بَتُک سٹاٹ کَرُن وۄنۍ کھٮ۪مو أسۍ ییٚکیٛاہ بَتہٕ وَتہٕ سیُن ویُن چھِ أسۍ رَنان یِہوٚے الہچہِ گَنڈٕ ٲلوٕ بیٚیہِ یِہوٚے ہاکھ تھوٚپا اگر بَنہِ تہٕ وۄنۍ ٲسۍ أسۍ ییٚتہِ تہِ وَوان ہاکھ تہٕ مگر سُہ چھُنہٕ تیار گژھان جلدی کینٛہہ تہٕ اَتھ چھُ اوٚبُر اَسہِ کَران دھوکھَے تہٕ وٕنکیٚس چھِ ییٚکیٛاہ الہچہِ اَسہِ سیُن الہچہِ پَتہٕ کھٮ۪مو أسۍ ییٚکیٛاہ وٕنکیٚس بَتہٕ تہٕ نیرو أسۍ پَنٕنہِ ڈیوٗٹی پٮ۪ٹھ اوکُن یُس اَسہِ یہِ بَتہٕ وَتہٕ سیُن ویُن چھِ أسۍ رَنان یہِ چھِ رَنان أسۍ ییٚکیٛاہ دامبرسٕے پٮ۪ٹھ اَسہِ چھُ دامبُر اَکھ کَلچَر اَکھ صُبحٲے یہِ چھُ پَتہٕ پٮ۪ٹھٕے اَسہِ یہِ چھُنہٕ أزۍ یوت نوٚوُے کینٛہہ یہِ چھُ پَتہٕ پٮ۪ٹھٕے اَسہِ آمُت دامبُر أسۍ چھِ گۄڈَے اورٕ کھَسنُے بَناوان گۄڈٕ دامبُر أسۍ چھِ سورُے کَران ییٚتہِ مۄہنی زٔنۍ ؤنۍ چھَنہٕ اَسہِ ییٚتہِ کٕہٕنۍ دامبُر اَسہِ اَتھ آسان کٔنۍ ؤنۍ دِنۍ تِم تہِ چھِ أسۍ دِوان پانَے پَلو وَلو تِم تہِ چھِ أسۍ چھَلان پانَے بَتہٕ وَتہٕ چاے واے سُہ تہِ چھِ أسۍ سورُے کَران زٔنۍ ؤنۍ چھَنہٕ اَسہِ ییٚتہِ کٕہٕنۍ أسۍ چھِ اَکھ مۄہنیوٗ تھاوان پَتہٕ دۄہَس ییٚتہِ ڈیرسٕے پٮ۪ٹھ تہٕ سُہ چھِ اَسہِ پَتہٕ یِہوٚے چاے واے تھاوان تَیار ییٖتِس کالَس أسۍ پَتہٕ اورٕ چھِ نیران واپَس راتَس گٔے نہٕ کٕہٕنۍ تہِ موٗمٮ۪نٛٹ یہِ چھِ خاص کَر یِمَن خٲطرٕ اَصٕل خبر تِکیٛازِ ییٚمہِ ساتہٕ جانوَر سٕنٛز آواز چھِ گژھان أنٛدۍ پٔکۍ موٗمٮ۪نٛٹ چھِ گژھان ییٚمہِ ساتہٕ حملہٕ کَرنہٕ چھِ یِوان اَکھ جانوَر اَکھ تہٕ تَمہِ ساتہٕ چھِ گۄڈنٮ۪تھٕے ہوٗنِس لَگان پَتہ کیٛازِ ہوٗنِس چھُ آسان مُشُک ہوٗنِس چھُ آسان مُشُک تہٕ تَمہِ کِنۍ چھِ ہوٗنِس لَگان پَتہ ہوٗن چھُ یِوان وورُن تہٕ یہِ چھِ اَصٕل خبر کہِ راتَس گٔے نہٕ کٕہٕنۍ تہِ موٗمٮ۪نٛٹ الحمدُاللہ تہٕ وٕنکٮ۪نٕچ اگر أسۍ کَتھ کَرو وٕنکٮ۪نَس چھُس بہٕ بِہِتھ یُس مین چھُ ییٚتٮ۪تھ آسان یِمَن تہِ چھُ پَنٕنۍ پٲٹھۍ اَکھ ہیڈ اَکھ آسان اگر أسۍ یِمَن ہِنٛز کَتھ کَرو یِمَن چوپان ہِنٛز کَتھ کَرو یِم چھِ 5 نَفر 5 نَفر چھِ یِم فِلحال ییٚتہِ 3 نَفر چھِ یِم مگر اَکھ چھُ گوٚمُت
کُنہِ کامہِ خٲطرٕ بۄن چھُ ووتمُت تہٕ یِمَن تہِ چھِ آسان پَنٕنۍ پٲٹھۍ اَکھ ہیٚڈ اَکھ ہیٚڈ سٕنٛدِ خٲطرٕ چھِ آسان اَکھ پَلنٛگ اَکھ سُہ جگہ اَکھ یَتھ جایہِ پٮ۪ٹھ سُہ یِہُنٛد ہیٚڈ اَکھ بیٚہہِ تہٕ پوٗرٕ علاقَس روزِ پوٗرٕ ایریاہَس روزِ اَکھ نظر اَکھ ییٚتھَنَس چھُ تۄہہِ آسان اَکھ پَلنٛگ اَکھ تہِ تہٕ تۄہہِ تہِ چھُوا پَنٕنۍ پٲٹھۍ زیُٹھ یَتھ آسان زیُٹھ آ زیُٹھ چھُ آسان زیُٹھ چھُ کیٛاہ ماشاء اللہ ژٕے چھُ یَتھ کھیٚلہِ چھُ زیُٹھ بُے تُہنٛدِ خٲطرٕ اَتٮ۪تھ بَنومُت یہِ چھُ آسان راتَس نظر وَزر تھاوان کرٛیکھ کران ییٚمہِ ساتہٕ وۄنۍ جانور چھُ تَمہِ ساتہٕ چھُ ہوٗن وۄتھان ٹانٛور ہارے کران پَتہٕ چھِ أسۍ وۄتھان سٲری مٔہنی گژھان چھِ ہوکُن نظرِ اگر ژھوٚرُے آسہِ کَروس لاڑ اور اگر پَکان آسہِ کَرُس لاڑ اگر وۄنۍ کھیٚلِس منٛز اوس ژامُت تیٚلہِ ژَلہِ تیوٗر ہیٚتھ تیٚلہِ سیٚود اوس پَتہٕ ہُتھ تانۍ تہٕ مطلب پَتہٕ کَروس نہٕ کِہیٖنۍ ییٚلہِ نہٕ ترٛووُنٕے پَتہٕ چھُ سُہ تٔمِس کھٮ۪وان بَستہٕ وَستہٕ ترٛاوان أتی پَتہٕ چھُ صُبحَس گژھان اَنان چھِ بَستہٕ پَتہٕ چھِ کَران أسۍ پَچھان تٔمِس یہِ کٔمِس زٔمیٖندار سُنٛد چھُ کٔمِس زٔمیٖندار سُنٛد چھُ یِمَن چھُ آسان رنٛگ وَنٛگ کٔرِتھ رنٛگ چھُ پَرزَناوان یہِ ہَسا چھُ پھَلٲنۍ زٔمیٖندار سُنٛد پَتہٕ چھُ پرٛژھان وَنان أسۍ زٔمیٖندارَس أمِس آو جانوَر یہِ نیوٗ جانوَر اَچھا ٹھیٖک وۄنۍ اگر وٕچھو وٕنکیٚنَس تہِ چھِ تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ أسۍ بۄنہٕ چھِ وٕچھان کہِ وَندَس منٛز سردی آسان ییٚتہِ چھِ سردی آ ییٚتہِ چھِ سردی أسۍ چھِ کانٛگٕر تَپان کانٛگٕر چھِ تَپان راتَس اَنان چھِ نیُک نیُک زیُن ییٚمہِ جنٛگلہٕ منٛزٕ یِہوے چھِ زالان راتَس گٔے نارٕ کانٛگرِ ہِنٛدۍ تَپٕنۍ اَتھ گٔے پھِرِنۍ پھِرِنۍ کَرٕنۍ دۄہَس تہِ راتَس تہِ اَدٕ کیٛاہ ییٚتہِ چھِ سردی آسان اَصٕل یعنی کہِ اَکھ نوٚو صُبح آو یعنی کہِ اَکھ نوٚو دۄہ نوٚو شُروعات گژھِ آ تہٕ اَمیُک صُبحٲے چایہِ ہن چیٚیہِ درٛاے تیٖر وٲلۍ تیٖرَن نِش نظرِ گُزرِ بٮ۪مار ما آسہِ گوٚمُت کانٛہہ موٗدمُت ما چھُ کانٛہہ وُنہِ ٹھیٖک چھا سٲری تھوٚد تُلوکھ چَکر کَرناووکھ پَتہٕ کھٮ۪مو بَتہٕ ہنا 8 بَجہِ 8:30 بَجہِ نِمو گاسہٕ کھٮ۪وٕنۍ پَتہٕ چھِ أسۍ اَکھا روزان ڈیرَس پٮ۪ٹھ أمِس گٔے تیٲری کَرٕنۍ بانہٕ ژور چھَلٕنۍ ہُہ کَرُن یہِ کَرُن تہٕ باقٕے چھِ پَتہٕ یِوان 5 بَجے اورٕ چٮ۪ن چاے داما پَتہٕ گٔے تیٖر گٔنٛزراوٕنۍ پَتہٕ گٔے باڑَس منٛز تھاوٕنۍ پَتہٕ گٔے اَتھ بَتہٕ ہنا کھیٚنۍ 9 بَجے گوٚو پَتہٕ روزُن راتَس ہُشار آ پَتہٕ گوٚو راتَس ہُشارٕے یہِ چھُ کَنٹِنیوٗ وُنہِ أنٛدرٕ گژھان نہ دۄہَس کَتہِ یی فٕرسَت شۄنٛگنَس تیٖر وٲلۍ گژھن دۄہَس تیٖرَن تِم کَتہِ شۄنٛگَن گَرٕ وٲلِس چھِ آسان گَرِ کَرٕنۍ کٲم أمِس چھُ تَیار آسان کَرُن زِنۍ کھۄنہِ ہن اَنٕنۍ بانہٕ ژور چھَلٕنۍ اَدٕ کیٛاہ آ مگر وُنہِ أنٛدرٕ چھُ کَنٹِنیوٗ تُہُنٛد اَسہِ چھُ وُنہِ کَنٹِنیوٗ آ عذاب کوٗتاہ آسیو تۄہہِ کیٛاہ نِمو بوز عذاب چھُ گژھان گوٚو پَنٕنہِ موٚزوٗرۍ اَتھ کیٛاہ کَرو اَسہِ چھُ تھوٚمُت خۄدایَن یہِ زٮ۪نہٕ گَڑِ لیکھنہٕ لیٚکھِتھ تھوٚمُت یِتھ کٔنۍ ہَسا چھُ تۄہہِ مالَس سۭتۍ پَکُن نٮ۪زَبٲنٮ۪ن واتُن أسۍ چھِ یِمنٕے واتان وۄنۍ گوٚو پرٛابلِم چھِ ییٚتہِ لایٹہِ ہِنٛز چھےٚ ٹٮ۪نٛٹٕچ چھےٚ اوٚبرٕچ چھےٚ وۄنۍ جانوَر چھِ یِوان جانوَر چھِ گژھان سیوٚدُے کھیٚلِس منٛز أسۍ تیوٗر چھُ نِوان نۄقصان چھُ گژھان چوپان کوٚمنِٹی خٲطرٕ پَزِ ہے گورمٮ۪نٛٹَس تہِ اَکھ تھوڑا بہت یِمَن تہِ اَکھ مَدَد کَرُن یِمَن گوٚژھ آسُن اَکھ ٹٮ۪نٛٹ اَکھ لایٹ فیسَلٹی گژھِ ہے یِمَن آسٕنۍ خاص کَر ییٚمہِ ساتہٕ روٗد چھُ لاگان وَتلہِ روٗد چھُ لاگان یِمَن چھِ واتان واریاہ زیادٕ مُشکِلات یِوان تَمہِ ساتہٕ تہٕ اَمہِ خٲطرٕ تہِ گوٚژھ آسُن تھوڑا بہت ٹٮ۪نٛٹ یِمَن مضبوٗط یُس روٗدَس منٛز لَگہِ ہے یا لایٹہِ ہِنٛز چھِ واریاہ زیادٕ پرٛابلِم یۄس لایٹہِ یِمَن راتَس گٔژھ چَلٕنۍ مگر فِلحال اگر أسۍ ییٚمہِ لایٹہِ ہِنٛز کَتھ کَرو یہِ چھَنہٕ بِلکُل کِہیٖنۍ تہِ نہٕ چھِنہٕ آسنَس برابر کیٛازِکہِ ییٚمہِ ساتہٕ روتَل چھِ یِوان تَمہِ روتلہِ ہِنٛدۍ تَمہِ اَنہِ گَٹہِ ہُنٛد فٲیدٕ چھِ تُلان یہِ جانوَر یہِ چھُ اَندَر یَتھ مالَس منٛز یِمَن تہِ گٔژھ آسٕنۍ مُکمل فیسَلٹی ییٚتھَنَس تاکہِ یِمَن تہِ واتہِ ہے تھوڑا بہت آسٲیِش ٲدۍ کاک سُہ گوٚو یِہوٚے شِر ییٚمۍ سٕنٛز موج اوترٕ آپتَن نی یَپٲرۍ وارٕ منٛزٕ سُہ گوٚو یِہوے شیر گوٚو تٔمۍ سُنٛد وۄنۍ چھِ أسۍ أمِس دِوان دۄد گولا گولا منٛزٕ اورٕ یورٕ یِمن گَوٮ۪ن وَوٮ۪ن تہٕ وۄنۍ گوٚو یہِ چھُنہٕ خاص سُہ چٮ۪وان کیٚنٛہہ موج چھِ آسان پَنٕنی موج اگر نہٕ تٔمِس کِہینۍ تہِ دۄد آسہِ سۄ چھِ آسان پَنٕنی صحیح صحیح تہٕ وۄنۍ اگر کَتھ کَرو یہِ اوس سایڈَس بِہِتھ یعنی کہِ کُنُے زوٚن یہِ اوس کُنُے زوٚن بِہِتھ یہِ کیٛاہ یوکُن سایڈَس کُنَتھ تہٕ أمِس چھِنہٕ باقٕے یِم وۄنۍ تُل مےٚ یہِ کھۄنہِ منٛز تہٕ اچھا ٹھیٖک ناظرین تُہۍ ہیٚکِو وٕنکیٚنَس وٕچھِتھ یُس ییٚمہِ ساتہٕ موت چھُ یِوان سُہ چھُنہٕ وٕچھان کہِ أمِس پَتہٕ کِنَتھ چھُ ماسوٗم سُہ چھُنہٕ تَتھ کُنَتھ وٕچھان کِہیٖنۍ مگر یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسان
تُہۍ ہیٚکِو وٕنکیٚنَس نظرٕنۍ وٕنکیٚنَس وٕچھِتھ یہِ چھُ لۄکُٹ سُہ ماسوٗم چھِر بَچہِ اکھ یُس وٕنکیٚنَس یتیٖم چھُ بِچار ییٚمِس وٕنکیٚنَس اَمہٕ کاک عٲہِد کاک یِم باقٕے وغیرہ ہُنٛد ٹیٖم چھُ لگاتار دۄد چاوان تہٕ تَمہِ پَتہٕ تٔتھۍ دۄدَس پٮ۪ٹھ چھُ یہِ تھوڑا بہت گُزارٕ کَران